السلام علیکم، اُمید چھِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بَناوو أسۍ یَتھ ویٖڈیوَس منٛز ماز مۄنجہِ، یِم زَن أسۍ وَنٛدَس منٛز چھِ کھٮ۪وان۔ تہٕ پٔکِو کَرو شروٗع۔ ساروی گۄڈٕ چھِ اَسہِ فرٛٮ۪ش ماز ضوٚرَتھ، یُس زَن واریاہ تازٕ آسہِ۔ تہٕ تَمہِ پَتہٕ چھِ کٲم کَرٕنۍ، یہِ چھُ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرِتھ چھُ یہِ تۄختہِ مۄنٛڈرِ پٮ۪ٹھ بَرُن تہٕ ییٚمہِ آیہِ چھِ اَتھ کَرٕنۍ حِصہٕ، ییٚمہِ شرٛاکہِ سۭتۍ چھُ یہِ ییٚمہِ آیہِ دَگُن۔ تہٕ ییٚلہِ یہِ تھوڑا سا دَگنہٕ یی، تَمہِ پَتہٕ چھِ اَسہِ کٲم کَرٕنۍ، تَمہِ پَتہٕ چھِ اَسہِ کینٛہہ مصالہٕ اَتھ ترٛاوٕنۍ۔ یَتھ منٛز زَن نوٗن ترٛاوو أسۍ گۄڈٕ، نوٗن چَمچہٕ اَکھ، تُہۍ ترٛٲیِو پنٛنہِ ٹیسٹہٕ حِساب۔ پَتہٕ ترٛاووس تَمہِ پَتہٕ مَرژٕوانٛگَن چَمچہٕ اَکھ، سُہ تہِ ترٛٲیزیو پنٛنہِ حِساب، یوٗتاہ تُہۍ کھٮ۪وان ٲسِو۔ تَمہِ پَتہٕ ترٛاووس زیوٗر چَمچہٕ اَکھ اَتھ، تہٕ تَمہِ پَتہٕ ترٛاووس لیٚدرِ چَمچہٕ اَکھ۔ یِم سٲری مصالہٕ ییٚلہِ اَتھ ترٛاوو تہٕ تَمہِ پَتہٕ رَلاوہون یہِ، یہِ چھُ مِکٕس کَرُن، تاکہِ یہِ مصالہٕ یُس چھُ، یہِ گژھِ یوٗنِفارملی ڈِسٹرٛبیوٗٹ، یہِ گژھِ سٲرسٕے یَتھ برابر رَلُن۔ ورنہ چھِ اَمہِ سۭتۍ کٲم گژھان، یُس اَسہِ یہِ لاسٹَس مۄنجہِ پیٖس چھُ بَنان، تَتھ چھُ آسان سورُے مصالہٕ أکسٕے مۄنجہِ منٛز رَلیومُت۔ تَمہِ موٗجوٗب چھُ پٮ۪وان اَصٕل پٲٹھۍ یہِ اَسہِ مِکٕس کَرُن۔ تہٕ ییٖتِس کالَس یہِ مِکٕس گژھِ، تیٖتِس کالَس وَنو تۄہہِ، اگر تُہۍ میون ویٖڈیو چھُو یوٗٹیوٗبَس پٮ۪ٹھ وٕچھان، تیٚلہِ کٔرِو سَبسکرایب، اگر زَن فیس بُکَس پٮ۪ٹھ چھُ وٕچھان، تیٚلہِ کٔرِو فالو۔ باقٕے اَمہِ پَتہٕ ییٚلہِ یہِ رَلاونہٕ یی، تَمہِ پَتہٕ چھِ اَسہِ کٲم کَرٕنۍ، اَتھ چھُ اَسہِ ٹھوٗل اَکھ ترٛاوُن، زٕ تہِ ہیٚکِو تُہۍ ترٛٲوِتھ۔ اگر تُہۍ زیادٕ پَہَم مَژھ آسِوٕ یا ماز آسِوٕ، تَتھ تہِ ہیٚکِو زٕ تہِ ترٛٲوِتھ۔ تَمہِ پَتہٕ چھِ بِلکُل تِتھَے کٔنۍ یہِ رَلاوُن، یِتھ کٔنۍ یہِ زَن اَمہِ برٛونٛہہ یہِ رَلٲو أسۍ، یِتھَے کٔنۍ چھُ یہِ وٕنکیٚس شرٛاکہِ سۭتۍ بیٚیہِ رَلاوُن تہٕ یہِ گژھِ اَتھ پوٗرٕ پٲٹھۍ مِکٕس گژھُن یہِ ٹھوٗل۔ تَمہِ پَتہٕ گژھِ یہِ سٲنۍ یہِ مَژھ یہِ تیار تہٕ تَمہِ پَتہٕ چھِ اَسہِ کٲم کَرٕنۍ، یہِ تھاوو أسۍ یَتھ بانَس منٛز سایڈَس کُن تہٕ یَپٲرۍ کَرو پَنٕنۍ تَختہٕ مۄنٛڈٕر صاف۔ یَپٲرۍ ترٛاوو أسۍ تیٖل، تِلَس پانٛژھ شےٚ کرٛٮ۪نٛڈ یَتھ تایہِ منٛز تہٕ یَپٲرۍ بَناوو أسۍ یِم لۄکٕٹۍ لۄکٕٹۍ پیٖس اَتھ مازَس۔ یِم مۄنجہِ پیٖس چھِ بَناوٕنۍ ییٚمہِ آیہِ، یِم گژھن زیادٕ موٚٹۍ گژھٕنۍ کینٛہہ، نہ گژھن یِم زیادٕ تٔنۍ گژھٕنۍ۔ موٚٹۍ اگر روٗدۍ تہِ یِمَن چھُنہٕ تیٖل اَژان اَندَر کینٛہہ تہٕ تٔنۍ اگر روٗدۍ تیٚلہِ چھِ یِمَن اَصٕل فرٛاے گژھان، اَصٕل کرٛسپی بَنان۔ تُہۍ وٕچھِو ییٚمہِ آیہِ چھِ یِم بَناوٕنۍ یِم مۄنجہِ تہٕ ییٖتِس کالَس یِم تیار گژھن، تیٖتِس کالَس وَنو بہٕ تۄہہِ، اگر تُہۍ فیس بُکَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو فالو، اَسہِ چھِ فالووَرَن ہِنٛز واریاہ ضروٗرت۔ تُہۍ کٔرِو سون پیج فالو تہٕ ییٖتِس کالَس یِم تَلنہٕ یِن۔ ییٚمہِ ساتہٕ یِم تَلنہٕ آسَن یِوان، تَمہِ ساتہٕ چھُو تۄہہِ ضروٗری یِمَن کھَلَن دِنۍ، تاکہِ یِم دَزَن نہٕ کینٛہہ۔ یِمَن چھُ تھوڑا اورٕ یورٕ کَرُن، تاکہِ یِم گژھن نہٕ دَزٕنۍ کینٛہہ، یِمَن گژھِ اَصٕل پٲٹھۍ فرٛاے گژھٕنۍ، یِم گژھن اَندَر گژھِ یِمَن تیٖل اَصٕل۔ تُہۍ وٕچھِو یہِ اَکھ مۄنجہِ پیٖس یُس چھُ، یہِ چھُ واریاہ اَصٕل پٲٹھۍ فرٛاے گوٚمُت تہٕ یہِ چھُ آلموسٹ تیار گوٚمُت، یہِ چھُ گوٚمُت ریڈی۔ تہٕ یہِ چھُ اَسہِ وۄنۍ اَمہِ منٛز نٮ۪بَر کَڑُن۔ تُہۍ وٕچھِو، یہِ گژھِ بَناوٕنۍ یہِ ریسِپی گَرِ تہٕ تۄہہِ گژھِ اَمہِ سۭتۍ واریاہ فٲیدٕ یی تۄہہِ۔ یہِ چھُ وَنٛدَس منٛز واریاہ مُفیٖد گژھان، صحتہٕ خٲطرٕ واریاہ اَصٕل چھُ یہِ۔ تُہۍ ہیٚکِو کھٮ۪تھ یہِ۔ تُہۍ وٕچھِو یہِ کیٛاہ تھٲے اَسہِ ییٚتٮ۪ن سایڈَس، یِم چھِ کینٛہہ پیٖس تیار گٔمٕتۍ تہٕ یِم چھِ تھٲیمٕتۍ مےٚ سایڈَس۔ تُہۍ وٕچھِو، اَکھ پیٖس ہاوو تۄہہِ بہٕ کھوٗلِتھ، یہِ چھُ واریاہ اَصٕل کرٛسپی روٗدمُت۔ تُہۍ وٕچھِو، یہِ کوٗتاہ اَصٕل چھُ گوٚمُت۔ اَتھ کُن وٕچھِتھ چھُ ٲسَس آب یِوان واریاہ زیادٕ، تہٕ اَتھ چھِ مصالہٕ وصالہٕ تہِ اَصٕل پٲٹھۍ رَلیمٕتۍ، واریاہ زیادٕ مَزٕدار چھُ یہِ، تہٕ ٲسَس منٛز چھُ آب یِوان اَتھ کُن وٕچھِتھ۔ تہٕ فاینٔلی گٔے سٲنۍ یِم سٲری مۄنجہِ پیٖس چھِ، یِم گٔے ریڈی، تہٕ کینٛہہ پیٖس تھٲے مےٚ وۄنۍ ییٚتٮ۪ن تہٕ تۄہہِ ہاونہٕ خٲطرٕ۔ واریاہ زیادٕ مَزٕدار گٔے یِم، یِمَن اوس واریاہ زیادٕ مَزٕ۔ تُہۍ تہِ کٔرۍزیو گَرِ یہِ ٹرٛاے وَنٛدَس منٛز، کیٛازِکہِ یہِ چھُ واریاہ اَصٕل صحتہٕ خٲطرٕ۔ باقٕے السلام علیکم۔